اے میانہِ نبی، مےٚ کوٚرمے ژےٚ عطا۔ مےٚ کوٚرمے ژےٚ عطا۔ تفسیر دانو، تفسیر کھول کے دیکھنا اور پھر مطالعہ کرنا اور پھر دیکھنا۔ اللہ کہتا ہے، "انا اعطیناک الکوثر۔" اے میانہِ نبی، مےٚ کوٚرمے عطا۔ مےٚ دوٚپ، میانہِ خدایہِ کیٛاہ کوٚرتھس عطا؟ علم کوٚرتھسا، حسن کوٚرتھسا، ظٲہر کوٚرتھسا، باطن کوٚرتھسا؟ رب دپان، میں نے کام کو منشن نہیں کیا۔ مےٚ دوٚپ، اگر ونس علم کوٚرمے عطا، خبر کانٛہہ ما دپہِ علمٕے یوت چھُس، حسن چھُس نہٕ کینٛہہ۔ مےٚ دوٚپ، مولا، تیٚلہِ کیٛاہ کوٚرتھس عطا؟ دوٚپُن، اگر ونہٕ مےٚ کوٚرمس حسن عطا، کانٛہہ ما دپہِ نیٚبرٕ کنہِ غٲر مقلد، کانٛہہ ما دپہِ نیٚبرٕ کنہِ بد اعتقاد، کانٛہہ ما دپہِ نبی سُنٛد گُستاخ، دپہِ ہے، تتہِ چھُ اللہ تعالیٰ ہن بیان کوٚرمُت، تتہِ چھُ رب کائناتن بیان کوٚرمُت، تتہِ چھُ خداوند قدوسن بیان کوٚرمُت۔ نسا ہے، حسنٕے یوت چھُس، علم چھُس نہٕ کینٛہہ۔ مےٚ دوٚپ، مولا، تم نے عطا کیا ہے، کیا کیا؟ دوٚپُن، سن لے، اے نبی کو ماننے والو، میں نے جو کچھ بھی نبی کو عطا کیا، چاہے وہ علم ہو، چاہے وہ حسن ہو، چاہے وہ عقل ہو، چاہے وہ اخلاق ہو، جو بھی میں نے نبی کو عطا کیا ہے تو خیر کثیر عطا کیا ہے۔ سنو، اللہ کہتا ہے، اے مصطفیٰ، میں نے جو عطا کیا ہے، وہ میں نے خیر کثیر عطا کیا ہے۔ چاہے وہ علم ہو، چاہے وہ حسن ہو، چاہے وہ میرے نبی کا کردار ہو، اٹھنا، بیٹھنا، چلنا، اے میرے مصطفیٰ، اسی لیے تو میرے رب نے کہا ہے، انا اعطیناک الکوثر۔ تمی ووٚن اعلیٰ حضرتن، میں تو مالک ہی کہوں گا۔ میں تو مالک ہی کہوں گا کہ ہو مالک کے حبیب۔ دوٚپُن، میانہِ نبی، بہٕ وَنَے مٲلکٕے۔ مےٚ دوٚپ، میانہِ اعلیٰ حضرت، بہٕ وَنَے زُو پَنُن، بہٕ وَنَے نۄمَن چشمَن ہُنٛد گاش۔ دلیل کیٛاہ وجہ؟ دوٚپُن، کیٛازِ یہِ چھُنا میٲنِس مٲلکہٕ سُنٛد حبیب؟ ہے، یہِ چھُنا میٲنِس خداے سُنٛد حبیب؟ یہِ چھُنا میٲنِس رسول، میٲنِس پروردگار سُنٛد حبیب؟ مےٚ دوٚپُس، اَدٕ وۄنۍ کیٛاہ؟ سٲری ہے خداے سٕنٛدۍ پیغمبرٕے ٲسۍ۔ دوٚپُن، پیغمبر ہا ٲسۍ، مگر یُتھ پیغمبر اوس نہٕ کانٛہہ۔ مےٚ دوٚپمَس، یہِ کیُتھ پیغمبر؟ دوٚپُن، أمِس ووٚن خدایَن، الرحمن علم القرآن۔ دَپان، میانہِ نبی، ژےٚ چھُے پرناون وول پانے پروردگار۔ ییٚمِس پرناون وول کُس آسہِ؟ ہے، ییٚمِس علم عطا کرن وول کُس آسہِ؟ یُس مٲلِک بنوو کٔمۍ؟ پروردگارن۔ ژٕ تہٕ بہٕ ونوا سُہ کیٛاہ کرِ؟ ہاں؟ مےٚ دوٚپمَس، تجھے کچھ نہیں کرے گا، مجھے ہر کوئی چیز میرا نبی دیتا ہے، کیونکہ یہ دربار مصطفیٰ ہے، یہاں ملتا ہے بن مانگے۔ زور سے بولو سبحان اللہ۔ یہ دربار آقا ہے، یہاں ملتا ہے بن مانگے۔ ارے ناداں، یہاں دامن کو پھیلایا نہیں کرتے۔ او، ییٚتہِ حض چھُ میانہِ جوانا پتہٕ دامن پھٲلاوُن آسان کینٛہہ۔ ییٚتہِ چھُ نبی اورے ونان، اے ابو ہریرہ، اے میانہِ یارٕ، اے میانہِ جانہِ سارٕ، وَن کیٛاہ گژھی؟ أچھ گژھیا کِنہٕ جنت؟ حضرت قتادس ووٚن نبی پاکن، اے میانہِ یارٕ، وَن کیٛاہ گژھی؟ أچھ گژھیا کِنہٕ؟ ییٚلہِ نا أچھ درٛایہِ، ییٚلہِ نا أچھ درٛایس، دوٚپُن، وَن أچھ گژھیا کِنہٕ جنت؟ قتادہ ووٚتھ یورٕ واپس، دوٚپُن، میانہِ نبی، بہٕ وَنَے زُو پَنُن یا رسول اللہ، بہٕ وَنَے گاش پَنُن میانہِ نبی۔ دوٚپنَس، کیٛاہ دلیل، کیٛاہ وجہ؟ دوٚپُن، آنکھ میں نے مانگی ہے، جنت آپ نے خود فرما دیا ہے۔ آنکھ اپنی طرف سے، جنت آپ کی طرف سے۔ اے، یہ دیکھ میرا نبی کیسا عطا کر رہا ہے، یہ دیکھ میرا مصطفیٰ کیسا عطا کر رہا ہے۔ علامہ، یہِ گوٚو ظٲہری زندگی منٛز۔ کتھ منٛز؟ ییٚلہِ نبی حیات اوس، بظٲہر کائناتس منٛز اوس۔ علامہ تفتزانی کران بیان، علامہ تفتزانی، ییٚمۍ شرح العقائد چھِ لیٚچھمٕژ، تٔمِس بِچٲرِس کیٛاہ پتہ شرح العقائد کیٛاہ گٔے؟ ییٚمۍ شرح العقائد چھِ لیٚچھمٕژ، یِہوٚے کران بیان، دپان، بہٕ اوسُس نہٕ اتھ ذہنس پٮ۪ٹھ۔ یہِ لیکھان، بہٕ اوسُس نہٕ اتھ، یہِ ذہن اوسُم نہٕ کینٛہہ۔ مےٚ دوٚپ، اے علامہ تفتزانی، مجھے بتاؤ، تو علامہ کیسے بنا؟ تو علامہ کیسے بنا؟ تو علامہ تفتزانی بیان کرتے ہیں، دوٚپُن، بہٕ اوسُس کُنٛد ذہن لڑکہٕ۔ بہٕ اوسُس، مےٚ اوس نہٕ یادا پیادا گژھان۔ یِہوٚے کران بیان، دوٚپُن، اَکہِ دۄہ آس، پتہٕ اوس اُستاذ دِوان بیوقوٗفی ہٕنٛز مثال۔ ییٚلہِ نہٕ کٲنٛسہِ بچس یادٕے آسہِ ہا کلاسس منٛز، پتہٕ اوسُم دپان سُہ اُستاذ تٔمِس، دپان اوسُس، زن تہِ چھُکھ علامہ تفتزانیس ہیوٗ، زن تہِ چھُکھ مولوی تفتزانیس ہیوٗ، کیازِ تٔمِس تہِ چھُنہٕ یاد گژھان کینٛہہ، ژےٚ چھُے نہٕ یادا پیادا گژھان۔ دپان علامہ تفتزانی رحمت اللہ تعالیٰ علیہ، دپان واریاہ لٹہِ کٔرٕم کوٗشش سبق یاد کرنٕچ، سبق یاد کرنٕچ، مگر یادٕے چھُنہٕ گژھان۔ دپان اکہِ دۄہ آس اورٕ دِل ملوٗل، دِل پھٔٹِتھ آ، دروازٕ کوٚرُم بنٛد، اتی چھُس ودان رجوع کوٚرُم محمد رسول اللہ۔ رجوع کوٚرُم کائنات کِس پیغمبر علیہ السلام کُن۔ مےٚ دوٚپ، اے اللہ، ما دلیل وجہ؟ دوٚپُن، واے، ییٚلہِ رجوع کوٚرُم نبی پاکس کُن، ییٚلہِ رجوع کوٚرُم کائنات کِس پیغمبر علیہ السلامس کُن، فرماوان علامہ تفتزانی رحمت اللہ تعالیٰ علیہ، دوٚپُن، بہٕ چھُس أتی ودان، مےٚ گوٚو شوق، مےٚ دوٚپ، میانہِ نبی، مےٚ تہِ حض چھُ شوق، بہٕ تہِ پرٕ ہا عٲلِم، بہٕ تہِ کرٕ ہا چٲنۍ حدیث یاد، بہٕ تہِ بناو وقتُک مجدد تہٕ عٲلِم، مگر کیٛاہ کرٕ، بہٕ چھُس نا کُنٛد ذہن، مےٚ ما یاد گژھن یا رسول اللہ، مےٚ ما یاد گژھن میانہِ محبوبہ، ہاں میانہِ نبی۔ اُستاذ حض چھُ میٲنۍ بیوقوٗفی ہٕنٛز مثال دِوان، فرماوان علامہ تفتزانی رحمت اللہ تعالیٰ علیہ، ییٚلہِ مےٚ ناد لوے کائنات کِس پیغمبرس، دوٚپُن، بہٕ ہسا گٔے غنوٗدگی، مےٚ ہسا پیوٚو آرام یِمنٕے کِتابن پٮ۪ٹھ۔ نیٚبرۍ کِنۍ گوٚو دروازس دستک، دوٚپُن، بہٕ گوٚوُس بیدار، اتہِ وُچھُم نفر جورا، دوٚپمکھ، کیٛاہ دلیٖل، کیٛاہ وجہ؟ دوٚپُن، یِمن دوٚپُم، اے مولانا، نیٚبرۍ کِنۍ چھُے کُس تام ژھانڈان۔ دپان، بہٕ ووتُس یِمن اورٕ واپس۔ مےٚ دوٚپمکھ، مےٚ نا چھِ فرصتٕے، مےٚ نا سبقہٕ یاد گژھان، بہٕ کیٛاہ نیرٕ نٮ۪بر؟ فرماوان، مےٚ کوٚر دروازٕ بنٛد، اتہِ آیہِ یِم بیٚیہِ دِتُکھ دستک۔ اے علامہ، دوٚپُے نا، نیٚبرۍ کِنۍ چھُے ژھانڈان۔ دپان، ترٛیٚیمہِ لٹہِ ییٚلہِ آو، أمۍ دوٚپ، کُس چھُ ژھانڈان؟ کُس آو ژھانڈنہِ؟ دوٚپنس، ژھانڈان چھُے محمد رسول اللہ۔ علامہ تفتزانی رحمت اللہ علیہ کرن بیان پنُن واقعہ، پانے کرن بیان۔ دپان، ولا بہٕ ونے، بہٕ کِتھ پٲٹھۍ بنووُس وقتُک عٲلِم؟ مےٚ دوٚپمس، کمہِ آیہِ؟ دوٚپُن، ییٚلہِ نٮ۪بر درٛاس، اتہِ وُچھُم سفید رویہِ کٔرِتھ محمد رسول اللہ۔ دوٚپُن، بہٕ ہسا گوٚوُس قریب أمِس، بہٕ ہسا گوٚوُس نزدیٖک أمِس۔ دوٚپنم، میانہِ گوٚبرا، وَن کیٛاہ دلیٖل؟ وَن کیٛاہ دلیٖل میانہِ یارٕ؟ دوٚپنم، میانہِ نبی، بہٕ وَندَے زُو پنُن، بہٕ حض وَندَے گاش پنُن، مےٚ ما سبق یاد گژھن یا رسول اللہ؟ مےٚ چھُ نا شوق بہٕ بنہٕ ہا عٲلِم، مےٚ چھُ نا شوق بہٕ بنہٕ ہا مجدد، مےٚ چھُ نا شوق بہٕ بنہٕ ہا مفکر، مگر واے محبوبہ، بہٕ چھُس نا پرچُن، مےٚ ما یاد گژھن یا رسول اللہ؟ دوٚپنس، گوٚبرا، تیٚلہِ آے اوٗرۍ وَل۔ دپان، یُتھُے بہٕ قریب گوٚو، نبی پاکن تُل لبِ دہن، زبانہِ مبارک، یہِ ترٛٲوٕن میٲنِس دہانس منٛز۔ دوٚپنم، نیر گوٚبرو، نیر گوٚبرو۔ فرماوان علامہ تفتزانی، بہٕ حض آس اورٕ واپس۔ صُبحس ییٚلہِ پننِس اُستادس برونٛٹھ کنہِ بیوٗٹھُس، بہٕ چھُس تہِ تہِ بوزناوان، یہِ نہٕ مےٚ یادٕے اوس۔ بہٕ چھُس تہِ تہِ بوزناوان، یہِ نہٕ مےٚ پوٚرُے۔ فرماوان، مےٚ گوٚو اُستاد پریشان۔ دوٚپنم، اے علامہ، مےٚ ونتا یہِ کتہِ اوٚنُتھ یہِ سبق؟ مےٚ ونتا یہِ کٔمۍ کٔرنَے یہِ رہنمٲیی؟ مےٚ ونتا یہِ کٔمۍ کٔرنَے یہِ رہبری؟ دوٚپنم، اے مولانا، اے میانہِ اُستاذ، بہٕ کیٛاہ ونے؟ یہِ چھِ رازٕچ کتھ۔ دوٚپنس، کیٛاہ دلیٖل، کیٛاہ وجہ؟ دوٚپنس، راتھ کیُتھ آم خواب محمد رسول اللہ۔ نبیَن کٔرنم دستگیری، نبیَن کوٚرنم مدد، نبی پاکن کٔرنم یاوری۔ دوٚپنس، کیٛاہ یاوری کرنَے؟ دوٚپنس، مےٚ ما اوس سبق یاد گژھان، مےٚ ما اوس فکرِ تران۔ نبیَن ووٚننم، گوٚبرو، تیٚلہِ آ یوٗرۍ وَل، تیٚلہِ آ نزدیٖک وَل۔ مےٚ کٔر نبی پاکن رہبری تہٕ رہنمٲیی۔ تَمہِ تمی تمی چھُس یوٗت وٕنکٮ۪ن حض جاے بجاے۔ دپان یُس أمۍ سُنٛد اُستاذ اوس، یہِ تہِ ژاو اندر تہٕ یہِ چھُ ودان۔ أمِس ووٚتھ چشمانہِ مُبارکو کِنۍ اوٚش۔ دپان، میانہِ خدایہِ، بہٕ کیازِ بنایتھس یوٗت بوٚڑ عٲلِم؟ بہٕ تہِ کیازِ تھٲیتھس نہٕ یُتھُے کُنٛد ذہن، یُتھ یہِ علامہ تفتزانی تھوٚوتھن؟ أمِس ووٚتھ پنُن طالبِ علم علامہ تفتزانی۔ دپان، میانہِ یار، میانہِ پیٖر، مےٚ وَن تہٕ ژٕ کیازِ خدایس امہِ آیہِ منٛگان؟ دوٚپُن، واے، از دِیا نبی مےٚ تہِ یِتھے پٲٹھۍ دیٖدار، یِتھ پٲٹھۍ ژےٚ دیُتنَے۔ دپ، نبی چھُ ییٚمہِ دُنیا نیٖرِتھ تہِ پننٮ۪ن کیٛاہ کران؟ دستگیری، یاوری تہٕ مدد کران۔ ہتا تِمن کیٛاہ ونہٕ؟ ہا میانیو جوانو، اشرف علی تھانوی چھُ لیکھان، دوٚپُن، دستگیری کیجیے یا رسول۔ اے نبیَس دپان، مےٚ کر کیٛاہ؟ دستگیری۔ پیٖر ونان، مےٚ کر دستگیری، مُریٖد چھُس نہٕ مانان۔ پیٖر دپان، مےٚ کر یاوری، مُریٖد چھُس نہٕ مانٲنی۔ پیٖر کران نبی پاکس آلو تہٕ مُریٖد دپان، یہِ کیٛاہ کرِ؟ ہتا میانہِ جوان، میانہِ عزیز، نانا، ان کے بہتان میں نانا، ان کے جال میں نانا۔ قرآن وہی ہے جو آج سے 1400 سال پہلے میرے رب نے نازل کیا ہے جناب محمد رسول اللہ صلی اللہ علیہ وسلم پر۔ میرے رسول پر جو قرآن نازل کیا گیا ہے، قرآن وہی ہے، وہی آیتیں ہیں۔ تو اسی لیے رب نے کہا، فلا وربک۔ اے میانہِ نبی، قسم چھُم چٲنِس۔ مےٚ دوٚپمَس، خدا، یہِ کیٛازِ ووٚنتَس؟ دوٚپُن، أمِس کوٚرُم نا سورُے عطا۔ مےٚ دوٚپمَس، کیٛاہ حض کوٚرتَس عطا؟ دوٚپُن، چاہے علم ٲسِن، چاہے علم ٲسِن، دستگیٖر ہا وَنان۔ دوٚپُن، بہٕ ما اوسُس واز پَران؟ دستگیٖر کُس؟ شیخ عبدالقادر جیلانی رحمت اللہ علیہ دپان، بہٕ اوسُس نہٕ وازٕے پران، مےٚ اوس نہٕ واز تگان پرُن، کیازِ بہٕ اوسُس نا عربہٕ کٮ۪ن لُکن منٛز، بہٕ اوسُس دیہاتُک گامُک روزن وولا، بدرنُک میون جوان، ہا؟ گامس منٛز روزان۔ علامہ کرن بیان شیخ عبدالقادر جیلانی، دوٚپُن، مےٚ ما اوس واز تگان پرُن؟ مےٚ دوٚپُن، نہ، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، دُپہرس درٛاس نٮ۪بر۔ جلوٕ گر گوٚو محمد رسول اللہ۔ دوٚپنم، گوٚبر میانہِ آے، واز کیٛازِ چھُکھ نہٕ پران؟ ژےٚ علم وۄنۍ سورُے ہیوٚچھُتھ، سورُے کوٚرُتھ، طے کٔرِتھ سٲری مقام، وۄنۍ کیٛازِ چھُکھ نہٕ واز پران؟ دوٚپُن، میانہِ نبی، بہٕ کیٛاہ واز پرٕ؟ مےٚ ما چھُ تگان یِمن عربہٕ کٮ۪ن لُکن وازٕے پرُن؟ بہٕ چھُس نا گامُک روزن وول، یِم چھِ عربی زانان۔ مےٚ دوٚپ، اَمہِ کُے چھُ یہِ تھر، تَلا یوٗرۍ وَل۔ نبی پاکن ترٛٲونم ستہِ لٹہِ دہانس منٛز زبانہِ مبارک۔ اللہ تصدیق کرن جناب محمد۔ شیخ عبدالقادر جیلانی بیان کرن، دوٚپُن، ییٚمہِ دُنیا نیٖرِتھ کوٚرُم نبی پاکن مدد۔ ییٚمہِ دُنیا ظٲہِر بظٲہِر تہٕ نقل کرنہٕ پتہٕ کوٚر نبی پاکن مےٚ کیٛاہ؟ مدد خٲبہِ۔ دپان، واللہ، امہِ پتن ییٚلہِ حضور درٛاے، امہِ پتن آو حضرت علی المرتضیٰ۔ ییٚلہِ علی آو، أمۍ تہِ کوٚرنم اَمی آیہِ، مگر أمۍ دوٚپنم، ییٚتہِ گٔے نہٕ ستہِ لٹہِ کینٛہہ، ییٚتہِ ترٛاوے شیٚیہِ لٹہِ۔ دوٚپنس، کیٛازِ ہُمے ستہِ لٹہِ ترٛٲو؟ دوٚپنس، ییٚتہِ چھِ چلان اطاعت، ییٚتہِ چھِ چلان، ہے، ییٚتہِ چھِ فرما بردٲری چلان۔ ییٚلہِ بہٕ تہِ نبیَس برابرٕے گژھٕ، تیٚلہِ کیٛاہ فرق؟ اللہ، ییٚلہِ بہٕ تہِ حضوٗر نٕے برابر گژھٕ، تیٚلہِ کیٛاہ فرق روٗز علیَس تہٕ مےٚ، نبی پاک علیہ السلامس تہٕ مےٚ؟ تو میانیو عزیزو، تمی کوٚر قرآنن بیان، انا اعطیناک الکوثر۔ ہتا میانہِ جوان، میٲنۍ نبی پاکن فرمو علیہ الصلوۃ والسلام، دوٚپُن، ییٚمۍ بہٕ خوابس منٛز وُچھُس، تلا ون، ییٚمۍ بہٕ خوابس منٛز وُچھُس، ان قریب وُچھ سُہ مےٚ بیدٲری منٛز۔ تو میانیو جوانو، میانیو عزیزو، میانیو بزرگو، تمی ووٚن خداین، حقیقی مدد کرن وول کُس چھُ؟ ہتا حقیقی ذاتی مدد کرن وول چھُ کُس؟ پروردگار، مگر مجازی مدد کرن وول چھُ میون۔ ہے مجازی مدد کرن وول چھُ میون اولیاء، مجازی مدد کرن وول چھُ مومن بندٕ اکھ أکِس مدد کران۔ ہتا میون جوان، میون عزیز، ولیُک چھا اکُے معنی، ولیس چھا اکُے معنی، ولیس ہے واریاہ معنی چھُ، اکھ معنی کھٹتس یہِ تہِ دپُس ولیُک معنی گوٚو مدد۔ ولیُک معنی گوٚو، ہے یاوری کرن وول، مدد کرن وول، مگر ہُہ چھُ حقیقی، یہِ چھُ، ہُہ چھُ مجازی، یہِ چھُ عطایی، ہُہ چھُ حقیقی۔ تو میانو جوانو، میانو عزیزو، اللہ تعالیٰ چھُ کران بیان أمِس نبی پاکس، انا اعطیناک کالکوثر۔ دوٚپُن، میانہِ نبی، یہِ مےٚ دیُتمے، تہِ دیُتمے کثرت سان۔ چاہے علم دیُتمے، تتھ ووٚنُے پروردگارن، وعلمک ما لم تکن تعلم۔ اے میانہِ نبی، مےٚ کوٚرمے سُہ علم ژےٚ عطا، یہِ نہٕ ژٕ زانٲنی اوس۔ ییٚمیُک نہٕ ژےٚ علمٕے اوسُے، سُہ علم تہِ کوٚرُے عطا کٔمۍ؟ پروردگارن۔ تٔمی ووٚننس، دوٚپنس، میانہِ نبی، وۄنۍ ییٚلہِ حُسنٕچ وٲرۍ وٲژٕے، وۄنۍ ییٚلہِ حُسنٕچ وٲرۍ وٲژٕے، ییٚلہِ وۄنۍ حُسن بناونٕچ وٲرۍ وٲژٕے، دوٚپ میٲنۍ نبی پاک علیہ السلامن، حسانن کوٚر بیان، دوٚپُن، یُتھ خوٗبصوٗرتٕے چھُم نہٕ کائناتس منٛز وُچھمُت کانٛہہ، یُتھ خوٗبصوٗرت وُچھُم محمد رسول اللہ۔ جابر بن عبداللہ کرن بیان، دوٚپُن، بہٕ آس اکہِ دۄہ جناب محمد، ییٚلہِ نبی سٕنٛدِس دربارس منٛز آس، ژۄدٲیِم زوٗن چھِ تابان، ہشاش بشاش سام چھِ تابان۔ عبداللہ جابر کرن بیان، دپان، بہٕ آس در خدمت محمد رسول اللہ۔ ییٚلہِ نبی سٕنٛدِس رویس برونٛٹھ کنہِ ووتُس، اکھ نظر چھُس کران پایہِ بٔڑِس نبیَس، بیٛاکھ نظر چھُس کران آسمان چھُ زوٗنہِ۔ دپان، نبی ووٚتھُس، اے میانہِ یار، یہِ کیٛاہ چھُکھ کران، یہِ کیٛاہ چھُکھ کران؟ دپان، محبوبہ، میں یہ دیکھ رہا ہوں، چاند زیادہ خوبصورت ہے کہ میرے نبی کا چہرہ خوبصورت؟ او جابر، کیا پایا؟ دپان، میانہِ نبی، چاند میں تو داغ ہے، میرے نبی، چاند میں تو داغ ہے، لیکن میرے مصطفیٰ کا روئے انور چاند سے بھی صاف ہے۔ مےٚ کٔرزٮ۪م دستگیری روزِ مےٚ، مےٚ کٔرزٮ۪م دستگیری روزِ مےٚ، رٔٹِتھ ما کم بہٕ چھُس دامان چونُے اللہ۔ وسلم۔ زور کرالو دپ یا نبی چار کر، یا نبی چار کر، دستگیری کے اللہ۔ تو میانیو عزیزو، نبی پاکس ووٚن پروردگارن، یہِ مےٚ دیُتمے تہِ دیُتمے کثرت سان۔ وۄنۍ دِتمے اخلاق یا رسول اللہ صلی اللہ علیہ وسلم، تتھ ووٚنُے خداین، وَإِنَّكَ لَعَلَىٰ خُلُقٍ عَظِيمٍ۔ اے میانہِ نبی، ییٚلہِ مےٚ اخلاق کٔرمے عطا، وۄنۍ کٔرمے نہٕ اتھٕے یوت کینٛہہ، وۄنۍ بیٚہنومکھ اخلاقن پٮ۪ٹھ۔ میں نے تجھے خلق عظیم عطا کیا، یا رسول اللہ۔ عظیم۔ یہِ عظیم کوٗتاہ بوٚڑ آسہِ؟ شمارا چھا؟ رب دپان دُنیاہس، قل متاع الدنیا قلیل۔ رب دپان دُنیاہس کیٛاہ؟ قل متاع الدنیا قلیل۔ دُنیا کۭژاہ بٔڑ؟ ہاں؟ پھیٖرِتھ ہٮ۪ککھا؟ کائناتس ہٮ۪ککھا نٔژِتھ؟ پننہِ کٔشیٖرِ ہٮ۪ککھ نہٕ نٔژِتھ پورٕ وُمرِ۔ کائناتٕچ چھنہٕ کتھے۔ ہاں؟ رب دپان ییٖتِس بٔڑِس دُنیاہس قلیل، کم، کینٛژھا۔ یہِ چھُنہٕ میانٮ۪ن نظرن منٛز بوٚڑ۔ لیکن ہُتہِ دوٚپُن نبی پاکس علیہ الصلوۃ والسلامس، وَإِنَّكَ لَعَلَىٰ خُلُقٍ عظیم۔ اتنی بڑی دنیا کو میرا رب کہتا ہے قلیل، چھوٹا۔ جب میرا رب عظیم کہے گا تو کتنا بڑا ہوگا؟ ییٖتِس بٔڑِس دُنیاہس ووٚن خداین، یہِ دُنیا کوٗتاہ بوٚڑ؟ شمار چھُنہٕ، عقلہِ منٛز چھُنہٕ یِوٲنی۔ رب دپان، یہ اتنی بڑی کائنات جو میں نے بنائی ہے، اس کو میں کہتا ہوں قلیل۔ لیکن ییٚلہِ نبی سٕنٛز وٲرۍ وٲژ، تٔمِس دوٚپُن، وَإِنَّكَ لَعَلَىٰ خُلُقٍ۔ اے میانہِ نبی، خلق دِتمے، اکھ گوٚو خلق، ییٚمِس چھِ رٕتۍ اخلاق، بیٛاکھ گٔے اخلاق عظیم۔ بیٚیہِ گوٚو اخلاق واریاہ بٔڑۍ اخلاق، یِم بٔڑۍ اخلاق، خلق عظیم کوٚرمس عطا، خلق عظیمٕے کوٚرمس عطا۔ تو پتہ چلا، رب کائنات چھُس ونان، میرے نبی، فلا وربک لا یؤمنون، قسم چھُم چٲنِس خداے سُنٛد، یِم نہ حض چھِی نہٕ مومن، یِم نہ حض چھِی نہٕ مومنٕے۔ مےٚ دوٚپمَس، میانہِ خدایہِ، کیٛازِ چھِنہٕ مومن؟ یِمو ہے کلمہٕ پوٚر۔ یِمو ہے پوٚرُکھ نا؟ دوٚپُکھ، خدا، کلمہٕ پرے تِمو منافقو تہِ۔ تتہِ ووٚنُس نبی پاک، اللہ تعالیٰ ہن دوٚپنس، میانہِ محبوبہٕ، ان المنافقین فی الدرک الاسفل من النار۔ یِم منافق آسنے، یِم آسنے یہودین تہِ تلے جہنمس۔ دوپالسی، ڈپلومیسی اور دو رائے بنانے والا جہنم کی تہہ میں چلا جائے گا۔ میں ڈٹ کے کہتا ہوں، میرا نبی مدد کر رہا تھا، کرے گا اور کرتا رہے گا۔ تو اس کے بارے میں علماء سے رابطہ کرو، اپنی عقل نہ چلاؤ۔ میرے رسول کے دربار میں صحابہ آیا کرتے تھے۔ میرے رسول صلی اللہ علیہ وسلم نے کیا صحابہ کو مدد نہیں کی؟ کیا صحابہ کو عطا نہیں کیا؟ کیا صحابہ کو نہیں دیا؟ تو میرا نبی اگر مددگار ہے، دستگیری کرنے والا ہے، تو شرارت کس بات کی ہے؟ ہاں؟ اگر میں کہتا ہوں میرا نبی عطا کر رہا ہے، مگر اللہ کے دیے ہوئے خزانے سے، ہاں، اللہ کے دیے ہوئے، تو پتا چلا میرے نبی نے صدیق اکبر کو جنتی کہا۔ جنتی کر حض بنن؟ قیامت کہِ دۄہ گژھِ نا؟ جہنمُک تہٕ جنتُک فٲصلہٕ کتہِ گژھِ؟ قیامت کہِ دۄہ۔ ییٚلہِ قیامت کہِ دۄہ جنتُک فٲصلہٕ گژھِ، جہنمُک فٲصلہٕ گژھِ، تو میرے نبی، یہ جو تم نے صدیق کو دنیا میں ہی جنت کی سرٹیفکیٹ عطا کی ہے، یہِ چھنہٕ لوٚژ کتھا کینٛہہ۔ دُنیاہس منٛز کٲنٛسہِ دِنۍ جنتٕچ سرٹیفکیٹ، لیبل لگاوٕنۍ یتھ منٛز، یہ وہی کر سکتا ہے جو مالک مجاز ہو۔ یہ وہی کر سکتا ہے جس کو میرے رب نے عطا کیا ہو، ورنہ خود کوئی نہیں کر سکتا۔ موسیٰ کلیم اللہ اللہ سے کلام کرتا تھا، کوہ طور پہ جاتا تھا۔ اپنے امتیوں میں کسی کو اس نے جنت کی سرٹیفکیٹ دی؟ آدم علیہ الصلوٰۃ والسلام پیغمبروں میں پہلا پیغمبر ہے، کسی امتی کو جنت کی سرٹیفکیٹ دی؟ حضرت نوح علیہ الصلوٰۃ والسلام اتنے بڑے پیغمبر، 950 ؤرین، اللہ، 950 ؤری۔ تو اللہ کہتا ہے، میں نے یہ نبی تو بنائے ہیں، ان کی فضیلت تو فضیلت ہے ہی، لیکن ان تمام نبیوں کی فضیلت میں میرے نبی اعلیٰ ہے۔ اسی لیے تو اعلیٰ حضرت نے کہا، سب سے اعلیٰ و اولیٰ ہمارا، سب سے اعلیٰ و اولیٰ ہمارا، بھی اپنے مولا کا پیارا، بھی اپنے مولا پیارا ہمارا، خلق سے اولیاء، اولیاء سے رسول، خلق سے اولیاء، اولیاء، خلق سے اولیاء، اولیاء سے اور رسولوں سے اعلیٰ بھی، اور رسول اعلیٰ ہمارا نبی، سب سے اعلیٰ ہمارا بھی اپنے مولا کا رحم۔ کون دیتا ہے دینے کو منہ چاہیے، کون دیتا ہے دینے کو منہ چاہیے، دینے والا ہے سچا ہمارا، اے دینے والا، ہاں، سب سے بالا والا ہمارا نبی، اپنے مولا پیارا۔ کیا خبر کتنے تارے کھلے چھپ گئے، کیا خبر کتنے تارے کھلے چھپ گئے، پر نہ ڈوبے نہ ڈوبا ہمارا بھی، پر نہ ڈوبا بھی، سب سے اعلیٰ بھی اپنے ماں۔ تو میرے نبی نے دنیا میں سرٹیفکیٹ کس کے ہاتھ میں دے دی؟ سیدنا صدیق یُتُے یوت نہٕ کینٛہہ، أمۍ سٕے یوت نہٕ کینٛہہ، نبی پاکن تُل قلم کاغذ۔ حضور علیہ الصلوۃ والسلام لیوٚکھ، دوٚپُن، ہتا میٛانہِ یار، نہ ما گٔے 10 صحابی، یہِ ما گٔے 10 میٛٲنۍ یار، یہِ ما گٔے 10 میٛٲنۍ جان نثار۔ دوٚپُن، میٛانہِ نبی، یِم کَمہِ آیہِ؟ دوٚپُن، ان کے لیے جنت واجب ہے۔ یِم دَہوَے گٔے کیٛاہ؟ یِم دَہوَے گٔے جنتس، یِمن دَہوٕنی دِژٕکھ جنتی سرٹیفکیٹ۔ مےٚ دوٚپ، میٛانہِ محبوب، یہِ کیٛاہ دلیٖل، یہِ کیٛاہ وجہ؟ دوٚپُن، میرے مالک، مجھے مالک بنانے والا کو، ہاں، مجھے مالک بنانے والا ذات ذوالجلال حضرت اللہ۔ صحابہ کرن بیان، اسہِ کٔر یٲری کٔمۍ؟ محمد۔ أسۍ ٲسۍ یِوان دَوان دوران مُشکِلات ٲسۍ آسان۔ نبیَس ٲسۍ وَنان، ٹاٹھہِ نبی کٔرِو دُعا۔ حضور علیہ السلام ٲسۍ کران سانہِ باپتھ دُعا۔ تِم مُشکِلات ٲسۍ حل گژھان، تِم سٲری دٲدۍ ٲسۍ دوٗر گژھان، تِم سارے بٮ۪مارِ ٲسۍ دوٗر گژھان۔ تو میانیو عزیزو، میانیو جوانو، میانیو بزرگو تہٕ دوستو، اس نبی نے دنیا میں رہ کے صدیق کو جنتی کہا ہے۔ رب کائناتن سوٗز نہٕ جبریل امین، اے جبریل، دپان گژھ میٲنِس محبوبس، أمِس دپ، یہِ کیٛاہ ووٚنُتھ، یہِ کیٛاہ فرمووُتھ، یہِ کیٛاہ کوٚرُتھ کلام؟ جنتے مرنہٕ پتہٕ چھُ عطا گژھان، وُنہِ نَے قبرِ ہُنٛد حساب۔ ہے، وُنہِ نَے سوال و جوابٕے گوٚو، وُنہِ نَے یہِ قبرِ ژاوٕے، وُنہِ نَے أمِس کُنہِ چیٖزُک حسابٕے لوٚگ، وُنہِ نَے قیامت برپٕے گٔے، وُنہِ چھُ چونُے دور چلان یا رسول اللہ، وُنہِ چھُ واریاہ زمانہٕ قیامتس تام۔ میانہِ نبی، یہِ کیٛاہ ووٚنُتھ؟ لیکن نہیں، نہیں، رب چھُ وُچھان کٔمِس چھُ دِوان جنتی سرٹیفکیٹ، تٔمۍ سُنٛد ناو چھُ پننہِ رجسٹری منٛز لیکھان تھاوان۔ میانہِ نبی، ژٕ وَن، ژٕ وَن، ژٕ وَن، یہِ ژٕ وَنکھ تی بنہِ یا رسول اللہ۔ صحابہ گٔے در خدمت جناب محمد رسول اللہ، حج کرنہِ گٔے نبی پاکس سۭتۍ، خانہ کعبس برونٛٹھ کَنہِ ژاے۔ اتی چھُ وَنان نبی پاک علیہ السلام یِمن پننٮ۪ن یارن، اے میانیو یارو، مےٚ ؤنِو یتھ جایہِ أسۍ کھڑا چھِ، یتھ کیٛاہ وَنان؟ یتھ جایہِ أسۍ کھڑا چھِ، اتھ کیٛاہ ونان؟ صحابیو کٔر خاموشی۔ دوٚپُکھ، اے صحابی ونان کیٛازِ چھِو نہٕ؟ یِمن چھَنا پتہ أسۍ چھِ حج کرنہِ آمٕتۍ؟ یِمن چھَنا پتہ یہِ چھِ حرمٕچ زمیٖن؟ یِمن چھَنا پتہ یہِ چھُ کعبہٕ؟ یِمن چھَنا پتہ یہِ چھُ بیت الحرام؟ لیکن نبی سوال کران کمن؟ صحابن۔ صحابو، مےٚ ؤنِو یہِ کیٛاہ؟ یتھ جایہِ أسۍ کھڑا۔ حضور علیہ الصلوۃ والسلامس ییٚلہِ صحابہ ونان، دپان یِمو ییٚلہِ کلام کوٚر نبی پاکس سۭتۍ، یِمو دیُت نہٕ جواب کینٛہہ، یِمو ووٚن نہٕ جواب کینٛہہ۔ مےٚ دوٚپمکھ، یارو، تۄہہِ کیٛازِ ووٚنوٕ نہٕ جواب نبی پاکس؟ یہِ حرمٕچ زمیٖن چھِ، تۄہہِ چھَو نا پتہ؟ دوٚپُن، اگر اَسہِ ووٚن، یہِ چھِ حرمٕچ زمیٖن، یہِ چھُ بیت الحرام، اگر نبیَن ووٚن، نہ، نہ، یہ بیت الحرام نہیں بلکہ مدینہ ہے، رب کہتا ہے اسی ٹائم اس کو مدینہ بنا دے۔ اللہ۔ اتنا ہی نہیں میرے جوانو، نبی پاک چھُ پننٮ۪ن یارن فرمان، اے میانیو یارو، مےٚ ؤنِو، از کُس رٮ۪تھ چلان، یِمن چھَنا پتہ؟ از چھُ ذی الحجہ چلان، از چھُ ماہِ ذی الحجہ چلان، مگر یِم صحابہ چھِنہٕ ونان کینٛہہ، یِم صحابہ چھِنہٕ فرماوان کینٛہہ، یِم صحابہ چھِنہٕ عرض کران کینٛہہ۔ اے صحابو، تۄہہِ احرام چھُو گٔنڈِتھ، تۄہہِ کعبس چھُو طواف کران، تۄہہِ کیٛازِ چھَو نہٕ پتہ از چھُ ماہِ ذی الحجہ؟ دوٚپُکھ، پتہ چھُ ماہِ ذی الحجہ چھُ، اگر اسہِ ووٚن، پتہٕ اگر اورٕ ووٚن نبیَن، نہ، نہ، یہِ چھُنہٕ ماہِ ذی الحجہ، یہِ چھُ ماہِ صفر۔ رب چھُ دپان، اسی وقت اس کو صفر بنا دے۔ میرے نبی، جو تو کہے گا میں وہی کروں گا، جو تو فرمائے گا۔ اسی لیے تو میرے رب نے کہا، وَلَسَوْفَ يُعْطِيكَ رَبُّكَ فَتَرْضَىٰ۔ نبی، بتا کے تو دیکھ، یہ رب تیرے لیے کیا نہیں کرتا ہے یا رسول اللہ۔ زمین کو جنت بنا دوں گا اگر آپ فرما دو گے۔ اسی لیے تو میرے رب نے کہا، میرے نبی نے کہا، مسجد نبوی چھِ سٲرٕے مسجد۔ چھنا؟ مسجد نبوی چھِ سٲرٕے مسجد نبوی، لیکن نبیَس یپٲرۍ حجرے مبارک، نبیَس یپٲرۍ حجرے مبارک، حضور چھُ اپٲرۍ یِوان تہٕ نیران، یِوان تہٕ نیران، یِوان تہٕ نیران۔ مےٚ دوٚپ، میانہِ نبی، یہِ کیٛاہ وجہ؟ دپان، یُتھُے نبی اپٲرۍ بار بار یِوان گژھان اوس 10 ؤرین، یِوان گژھان اوس محبوب علیہ السلام مدینس منٛز یِم 10 ؤری گُزرٲیِن، فرماوان، یِمن 10 ؤرین چھُ نبی اپٲرۍ یِوان، اپٲرۍ۔ خدایَن دوٚپ، وۄنۍ بننی عام زمیٖن۔ میانہِ نبی، کر حض اعلان۔ کر؟ حٲج گژھان وٕنکٮ۪ن چھُنا؟ حٲج گژھان وٕنکٮ۪ن، تتہِ لڑٲے گژھان، تتہِ بھیٖڑ آسان۔ میانہِ جوان دروازس پٮ۪ٹھ کھڑا آس۔ دوٚپمَس، اوٚت کوٚت چھُو گژھان؟ دوٚپُن، اَسہِ حظ چھِ جنتس منٛز پرٕنۍ نٮ۪ماز۔ ہے تلا وَن، اَسہِ چھِ کیٛاہ پرٕنۍ؟ ہے جنت کتہِ؟ عرشِ مجیدس پٮ۪ٹھ۔ میانہِ جوانا، جنت چھُ ہیٚرِ، ژٕ کیٛاہ بۄنہٕ ژھانڈان؟ دوٚپُن، ہتا بہٕ نہ چھُس پانہٕ ژھانڈان، یہِ چھُ فرمومُت رسوٗلِ خۄداے۔ یہِ چھُ فرمومُت۔ دوٚپُن، کیٛاہ؟ مےٚ دوٚپمَس، کیٛاہ ووٚن نبی پاکن؟ دوٚپُن، ما بین بیتی و منبری روضۃ من ریاض الجنہ۔ او میرے یارو، یہِ مسجد نبویہ چھِ سٲرٕے مسجد نبوی، لیکن یپٲرۍ نبی یِوان گژھان، یہِ نا چھو عام زمیٖن، یا چھُ جنت کیو باغ کیو ٹُکرو منٛز اکھ باغ ٹُکرا۔ او، آج جس نے مدینے میں ریاض الجنہ میں نماز پڑھ لی ہے، اس نے مدینے میں نہیں بلکہ جنت کے حصے میں نماز پڑھ لی۔ تو بنانے والا کون ہے؟ محمد۔ تو اعلان میرے رسول نے کیا، اختیار میرے رسول کو میرے رب نے دیا ہے۔ اے نبی، اگر ژٕ ونکھ سٲرٕے زمیٖن بناون جنتی، مگر ژٕ ون، ژٕ ون یا رسول اللہ، تُہۍ فرمٲیِو میانہِ محبوب، بہٕ کر سٲرسٕے یتھ فان، بہٕ کر سٲرسٕے تلُک پٮ۪ٹھ یا رسول اللہ۔ آپ کے بتانے کی ضرورت ہے، آپ بتا دیجیے۔ تمی کوٚر نبی پاکن بیان، دَپان، عائشہ، ژٕ کیٛاہ چھکھ وٕچھان یِم کنہِ گٔنڈِتھ نبی پاکس تہِ؟ یِم کنہِ گٔنڈِتھ حضور علیہ السلامس کر؟ دوٚپنس، یہ اپنی امت کے لیے درس ہے، ورنہ ہے عائشہ، اگر میں چاہتا، اگر میں چاہتا، دوٚپنس، میانہِ نبی کیا؟ دوٚپنس، یہ جو کوہ احد تو دیکھ رہی ہے، یہ احد پہاڑ میرے پیچھے چلتا۔ دوٚپنس، میانہِ نبی کس صورت میں؟ دوٚپُن، پتھروں کی شکل میں نہیں، پتھروں کی شکل میں نہیں، پتھروں کی شکل میں نہیں، میرے نبی کس شکل میں چلتا؟ دوٚپنس، عائشہ، اگر میں چاہتا تو یہ پہاڑ میرے پیچھے سونے کی شکل میں پگھلتا، لیکن میں نہیں چاہتا۔ نبی کے چاہنے سے کچھ بھی ہو سکتا ہے۔ او، اللہ کہتا ہے، دَپان، میانہِ محبوب، مےٚ آسہِ ہا اُمتس تیٚلہِ عذاب اوٚنمُت۔ برٛونٛہمٮ۪ن اُمتن ٲسۍ گۄناہ کران، تٔتی اوسا تِمن سزا؟ اوس کا؟ تٔتی اوس تِمن سزا۔ سُہ اوس تٔتی قوم گژھان تلُک پٮ۪ٹھ۔ تِمن آسہٕ کنہِ وسان تٔتی۔ مگر دَپان، میانہِ نبی، چٲنۍ اُمتن ترٛایہِ سارے اُمت پتھ۔ ہاں؟ وتن پٮ۪ٹھ زنا گژھان، عذاب چھا یِوان؟ ہاں؟ کنہِ چھا برسان؟ توتہِ چھُ پروردگار عرش مجید پٮ۪ٹھ باران ترٛاوان۔ توتہِ چھُ خداے عرش مجید پٮ۪ٹھ شیٖن۔ دوٚپُن، میانہِ خدایہِ، یہِ کیٛاہ وجہ، یہِ کیٛاہ دلیٖل؟ دوٚپُن، تُہنٛدیو اعمالو نہٕ۔ دوٚپُن، میانہِ خدایہِ، تیٚلہِ کیٛاہ؟ دوٚپُن، اتھ منٛز چھُنا محمد رسول اللہ؟ مےٚ دوٚپ، میانہِ نبی، نۄمے دپان سُہ درٛاو، رب دپان، یِم چھِ دپان سُہ درٛاو، بہٕ چھُس دپان سُہ چھُ أتھۍ منٛز۔ یِم دپان سُہ درٛاو، رب دپان سُہ چھُ أتھۍ منٛز، سُہ چھُ أتی، نتہٕ آسہِ ہا مےٚ یتھ اُمتس کیٛاہ کوٚرمُت۔ تمی چھُ أسۍ کرٛٮ۪کھ دِوان، یا حیاتاً نبی حیات چھُ، یا حیاتاً نبی حیات اُمت نا اللہ۔ میں یہ باتیں نہیں کرتا۔ بہٕ چھُس نہٕ یِمن اتھ موضوعس کُن گژھان کینٛہہ، لیکن وقت کی مجبوری ہے، کرنا پڑتا ہے۔ جب کوئی وہاں سے بے ادبی کرے میرے استاذ کے بارے میں، میں چپ بیٹھوں؟ جب کوئی میرے امیر کے بارے میں گستاخی کرے، میں چپ بیٹھوں؟ جب کوئی میرے امیر کو کہے وہ خبیث ہے، العیاذ باللہ۔ جب کوئی میرے استاذ کو کہے اس نے انما ولیکم اللہ ورسولہ کو غلط ترجمہ کیا ہے، میں چپ بیٹھوں؟ یہ تو خدا کی قسم جھگڑا اتارنے پہ آئے ہیں، ورنہ میرا یہ منشا نہیں ہے، میں یہ باتیں نہیں کرتا ہوں، لیکن جب کوئی کرے گا بھی پھر میں چھوڑوں گا نہیں، کوئی چھیڑے گا چھوڑوں گا نہیں۔ خدا کی قسم زبان کاٹ کے اپنے پیروں کے تلے اس کو روند ڈالوں گا۔ جو میرے امیر کے خلاف یہ کہے وہ گستاخ ہے، جو میرے امیر کے خلاف یہ کہے کہ وہ خبیث ہے۔ اگر میں ہوتا، خدا کی قسم، اے بدرن والو، آپ نے برداشت کیا ہے، اگر میں ہوتا، میں اس کی زبان کو کھینچ لیتا اور اس کو دن دہاڑے پھانسی دے دیتا۔ جب میں ان کے خلاف نہیں بولتا ہوں، وہ کیسے بولے؟ وہ کیسے بولے؟ بولنا ہے تو فون کر کے بتا دیجئے، حضرت آپ نے ایسا بولا ہے، کس حد تک صحیح ہے، کس حد تک جائز ہے؟ تو میرے عزیزو، جھگڑا نہیں چاہیے، لڑائی نہیں چاہیے، امن چاہیے۔ اب دیکھو، میرا ہر کوئی تبلیغ یہی ہوتا ہے کہ امن کرو، آپس میں ملاپ کرو، لیکن ہوگا نہیں۔ کس پہ کمپرومائز کرے؟ کس پہ کمپرومائز کرے؟ وہ میرے نبی کو گستاخ کہے، وہ میرے نبی کے بارے میں بے ادبی کرے، اس پہ کمپرومائز ہو جائے؟ وہ نبی کو کہے وہ مردہ ہے، اس پہ کمپرومائز ہو؟ وہ نبی کو کہے اس کو کسی چیز کی علم نہیں، اس پہ کمپرومائز کیا جائے؟ نہیں، قطعاً نہیں۔ سر میرے تن سے جدا ہوگا، میرے اوپر گاڑیاں چلے گی، لیکن کبھی میں نبی کو بے اختیار نہیں سمجھوں گا، کبھی میں نبی کو بے اختیار نہیں سمجھوں گا۔ جو کیا ہے، جو دیا ہے، میرے رسول کے صدقے ہے۔ مجھے کون جانتا؟ یہ تو رسول کی دین ہے، یہ تو میرے پیغمبر کی دین ہے۔ علامہ اقبال نے کہا ہے کی محمد سے وفا تو نے، اس نے نہیں کہا کی خدا سے وفا تو نے، بلکہ کیا کہا؟ وفا تو نے تو ہم۔ رب چھُس دپان، أسۍ چھِ چٲنی، بہٕ چھُس چونُے، ملک تہِ چٲنی، زٔمیٖن تہِ چٲنی، آسمان تہِ چونُے، چرندو پرندو، جمادات، نباتات، حیوانات، یِم تہِ بنن چٲنی غلام، مگر شرط چھُے کی محمد سے۔ بولو، بولو، کی محمد سے وفا تو نے تو ہم تیرے ہیں، یہ جہاں چیز ہے کیا، لوح و قلم تیرے ہیں، رحمۃ للعالمین زولگن ساری رحمت۔ تلہٕ از دِیِو اعتقادُک ثبوت۔ ہاں؟ دِیِوا۔ از دِیِو اعتقادُک ثبوت۔ دوٚپُس ٹاٹھہِ نبی سون زُو تہِ اگر لگہِ، سُہ تہِ چھُے کمٕے۔ یا، تہِ تہِ چھُے کمٕے، کرٛٮ۪کھ دِس۔ رحمت زُو لٔگِن میون رحمت۔ تس شفیع المذنبین زُو لٔگِن میون، تس شفیع المذنبین زُو لٔگِن۔ چھُم تمنا خواب وٕچھِ ہن رحمتن لل۔ اللہ چھُم تمنا خواب وٕچھِ ہن رحمت۔ میٖن بوسہٕ دِمہٕ ہس خاکہِ پاین نیری ہے ارمان میون۔ بوسہٕ دِمہٕ ہس خاکہِ پاین نیری ہے ارمان میون۔ رحمتن زُو لٔگِن میون، تس شفیع المذنبین۔ چھُم تمنا یا الہی آرزو انتم بجا۔ چھُم تمنا یا الہی آرزو انتم بجا۔ محشرس منٛز بس محمد گوٚژھ کرُن پُرسان میون۔ محشر بس محمد گوٚژھ کرُن میون رحمت زُو لٔگِن۔ اے فرشتو ترٛٲوِن عاجز چھُ میونُے اُمتی۔ اے فرشتو ترٛٲوِن عاجز چھُ میونُے اُمتی۔ مصطفیٰ لو مےٚ کٔرِو۔ سلطان رحمان میون۔ مصطفیٰ آلو مےٚ تل بوٗزتن میون رحمت للعالم لگن۔ گوٚژھ گژھُن قٲیِم جہانس منٛز نظامِ مصطفیٰ۔ گوٚژھ گژھُن قٲیِم جہانس منٛز نظامِ مصطفیٰ۔ دفترن ایواننٕے منٛز گوٚژھ گژھُن شوٗبہِ ہے قرآن میون۔ دفترن ایواننٕے منٛز شوٗبہِ ہے آن سو رحمت۔ آقاین مےٚ تھوو ٹوٹھ ساروٕے کھۄتہٕ محمد مصطفیٰ۔ ین مےٚ تھوو ٹوٹھ ساروٕے کھۄتہٕ محمد مصطفیٰ۔ بخدا گوٚو، بخدا گوٚو، بخدا گوٚو تن مکمل دیٖن تہٕ ایٖمان میون۔ بخدا گوٚو تن مکمل دیٖن تہٕ میون رحمت للعالم۔ میون تس شفیع۔ تو میانیو عزیزو، پروردگار عالمین چھُ فرماوان قرآن مقدسس اندر، "قل للمؤمنین یغضوا من ابصارہم۔" دپان مومنو، ییٚلہِ تُہۍ وتہِ ٲسِو پکان، پننہِ چشمہٕ ٲسۍزیو بۄن کُن تراوان۔ دوٚپُن، "کیٛازِ حض؟" مےٚ دوٚپ، "مولا، کیٛازِ؟" دوٚپُن، "تاکہِ تُہنٛزٕ چشمہٕ گژھن بچنہِ گۄناہ کٲری نِش۔" تیا، تُہنٛزٕ چشمہٕ گژھن بچنہِ گۄناہ کٲری نِش، بے حیٲیی نِش، بے روی نِش۔ گژھن تُہنٛدۍ یِم چشمہٕ پاک گژھنہِ، یِم گژھن طریٖقہٕ رٹٕنۍ جناب حضرت رسولی۔ یہِ طریٖقہٕ روٚٹ نہٕ ژےٚ یوت کینٛہہ، یہِ چھُنہٕ ژےٚ یوت رٹُن۔ یہِ روٚٹ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ یپٲرۍ صدیق اکبرس دِژٕکھ جنتٕچ سرٹیفکیٹ، تپارِ ترٛایہِ نہٕ صدیق اکبرن پننہِ نمازٕ، ورنہ جنت کی سرٹیفکیٹ لینا یہ کوئی آسان بات، یہِ چھَنہٕ سارنٕے میلان۔ تیٚلہِ میلہِ ہا سارنٕے صحابن، مگر تتہِ میٖج کٔژن؟ 10 صحابن یہِ سرٹیفکیٹ۔ مےٚ دوٚپ، مولا، یِم صحابہ، دوٚپُن، یِم چھِ اعلیٰ، یِم چھِ اعزاز، یِم چھِ مرتبہٕ وٲلۍ، یِم چھِ منصب وٲلۍ۔ خداوند قدوس چھُ فرماوان مومنن، دوٚپنکھ، مومنو، یپٲرۍ تُہۍ نبی سٕنٛدِ محبتُک دعویٰ چھِو کران، تپٲرۍ کٔرِو پننٮ۪ن چشمن تہِ رٲچھ۔ تپٲرۍ کٔرِو پننٮ۪ن چشمن تہِ رٲچھ۔ یپٲرۍ تُہۍ پننٮ۪ن چشمن کیٛاہ کٔرِو؟ رٲچھ کٔرِو۔ تپٲرۍ ؤنِو، پروردگار عالمینن کوٚر تپٲری بیان، دوٚپُن، "قل للمؤمنین یغضوا من ابصارہم۔" دوٚپُن، مومن مردو، ییٚلہِ وتہِ ٲسِو پکان، پننٮ۪ن چشمن ٲسۍزیو رٲچھ کران۔ کیٛاہ؟ پننٮ۪ن چشمن ٲسۍزیو رٲچھ کران، پننہِ چشمہٕ ٲسۍزیو بچاوان، پننٮ۪ن چشمن ٲسۍزیو حفاظت کران۔ دوٚپُن، مولا، کمہِ نِش؟ دوٚپُن، بے حیٲیی نِش۔ کمہِ نِش؟ بے روی نِش، بے حیٲیی نِش، ننگ ناچ نِش ٲسۍزیو پننہِ چشمہٕ بچاوان۔ اللہ تعالیٰ فرماوان، "لقد کان لکم فی رسول اللہ اسوۃ۔" دوٚپُن، مومنو، اگر تُہۍ دُنیاہس منٛز چھُو طریٖقہٕ رٹُن، تیٚلہِ رٔٹِو طریٖقے جناب حضرت رسول اکرم۔ مےٚ دوٚپ، مولا، امہِ سۭتۍ کیٛاہ بچہِ؟ دوٚپُن، امہِ سۭتۍ گژھِ تۄہہِ جنت حٲصِل۔ کیٛاہ گژھِ؟ أسۍ چھِنہ سٲری مُسلمان؟ سٲری کلمہٕ پران، پوٚرمُت کلمہ لا الہ الا اللہ محمد۔ اللہ تعالیٰ کران بیان، دوٚپُن، تۄہہِ ہا بٔنِو پوٚروٕ کلمہٕ، مگر کلمٕچ حق ادٲیی تہِ کٔرۍتو۔ کلمٕچ حق ادٲیی تہِ کٔرۍتو۔ مےٚ دوٚپ، مولا، حق ادٲیی کیٛاہ گٔے؟ دوٚپُن، حق ادٲیی گٔے پوٚز ونُن۔ حق ادٲیی گٔے پننِس دِلس منٛز محبت کرُن جناب رسولی۔ کانٛہہ دپہِ، مےٚ چھُ نبیَس سۭتۍ محبت، مگر حیا چھُسن نہٕ مانان کینٛہہ۔ یہِ چھا محبت؟ کانٛہہ دپہِ، مےٚ چھُ نبیَس سۭتۍ محبت، مگر بہٕ مانس تیُتھُے علم، یوٗتاہ چاروٲیِس اوس۔ یہِ چھا محبت؟ کانٛہہ دَپہِ، مےٚ چھُ نبی پاکس سۭتۍ محبت، یہِ چھُ تیُتھُے، یوٗتاہ بوٚڑ بوے چھُ، تیُتھُے عزت چھُ نبی پاکس تہِ کرُن۔ یہِ چھا محبت؟ یہ لکھی ہوئی باتیں ہیں، کتابوں میں درج ہے۔ کانٛہہ دَپہِ، نمازِ منٛز یی نبی سُنٛد خیال تہٕ یہِ چھَنہٕ نمازٕے، چاروٲے سُنٛد خیال یی تہٕ یہِ چھِ نماز۔ یہ محبت نہیں ہے۔ محبت کیا ہے؟ محبت پرٛژھِو سیدنا صدیق اکبرس۔ صدیق اکبر چھُ دُپہرس نماز پرناونہِ کھسان ممبر شریفس پٮ۪ٹھ۔ نبی پاک چھُ اورٕ یِوان، یہِ چھُ صفہٕ ژٹان، یہِ چھُ صفہٕ ژٹان۔ صدیق چھُ کھوٚتمُت نماز پرناونہِ۔ ییٚلہِ نبی پاک برٛونٛہمِس صفس منٛز ووت، صحابیو لٲگۍ پٔتھۍ کِنۍ اتھٕ وایِنۍ یِتھ کٔنۍ، یِتھ کٔنۍ پھِرِتھ الٹہٕ تالہِ۔ کٔمِس دِتُکھ اشارٕ؟ یہِ کتھ منٛز؟ تیٚلہِ ؤنِو سٲری۔ یہِ کتھ منٛز؟ نمازِ منٛز۔ ییٚلہِ نہٕ صدیق اکبرن بوٗزُے، یِمو لوگ زورٕ زورٕ وایُن۔ یِمن صحابن گوٚو توجہ کٔمِس کُن؟ محمد رسول اللہ۔ ییٚلہِ یِمن صحابن توجہ گوٚو نبی پاک علیہ الصلوۃ والسلامس کُن، صدیق اکبر اوس محو آسان کتھ منٛز؟ نمازِ منٛز۔ نمازِ منٛز اوس محو آسان اللہ تعالیٰ سۭتۍ۔ فرماوان یِمو صحابو لٲگۍ پٔتۍ کِنۍ دستہِ مبارک وایِنۍ۔ ییٚلہِ دستہِ مبارک وایِنۍ لٲگۍ، صدیق اکبرس گوٚو اٹینشن یِمن صحابن کُن۔ دوٚپُن، شاید چھُ نبی پاکن اوٚنمُت تشریف۔ نمازِ منٛز چھُ خیال گژھان، شاید چھُ نبی پاکن اوٚنمُت تشریف۔ توحید پرستو، صدیق اکبر تم سے کم توحید جانتا تھا؟ صدیق اکبر سب سے بڑا توحید پرست تھا۔ اوس نا؟ یہِ کتھ منٛز اوس؟ توحیدس منٛز۔ اوس نا؟ یہِ توحید ہسا اوس بیان کران۔ توحید۔ یہِ اوس توحیدس منٛز۔ ربن دوٚپ، "او توحید پڑھنے والے، پہلے توحید کو چھوڑو، اپنی رسالت کی اور توجہ دے دو۔ یہاں چھوڑ، یہ نماز ہے، اس کو وہیں رہنے دو، لیکن پہلے میرے رسول کی طرف توجہ تو کر، پیچھے کون ہے؟" حضور نے کہا، "صدیق، کر لے، یہ نماز مکمل کر لے۔" صدیق نے نہیں مانا، پیچھے آیا۔ جب نبی نے نماز کو مکمل کیا، حضور نے دائیں بائیں سلام پھیر دیا اور صدیق سے مخاطب ہو کر کہنے لگا، "او ابو قحافہ سٕنٛدِ نیٚچوِ، ژےٚ مےٚ دَپے نماز کر مکمل، ژےٚ کیٛازِ کٔرٕتھ نہٕ؟" دوٚپُن، "محبوبہ شوٗبیا، صدیق بنہِ امام تہٕ نبی بنہِ مقتدی؟" دوٚپنس، "تیٚلہِ؟" دوٚپنس، "صدیق مقتدی، نبی امام۔ وہ نماز نماز ہی نہیں جس نماز میں نبی مقتدی ہو، صدیق امام ہو۔" آقا، یہ کیسے ممکن ہے میرے رسول؟ میرے رسول، میں کبھی تب تک نماز نہ پڑھاؤں گا جب تک تو بظاہر اس دنیا میں شامل ہے یا رسول۔ یہ ادب ہے، یہ احترام ہے، یہ محبت ہے۔ کس میں؟ نماز۔ ژےٚ کیٛاہ کوٚر؟ یہِ کیٛاہ کرِ؟ یہِ کُس گوٚو؟ سُہ چھُ موٗدمُت، سُہ چھُ قبرِ منٛز، سُہ کیٛاہ کرِ؟ میٚژ گٔے پٮ۪ٹھٕ، مۄکلیو۔ تٔمِس کتہِ گٔے حال؟ مےٚ دوٚپ، یارٕ میٛانہِ، عقلن تاوَن تہٕ کوٗتاہ، بے عقلے تہٕ کۭتیاہ، بے غیرتے تہٕ کۭتیاہ۔ أمِس نبیَس سۭتۍ یوٗت تناز تہٕ کیٛازِ؟ أمِس نبی پاکس سۭتۍ ییٖژ عداوت تہٕ کیٛازِ؟ أمِس رسول صلی اللہ علیہ وسلمس سۭتۍ ییٖژاہ لڑٲے تہٕ کیٛازِ؟ ربے دپان، دُنیا بنوو أہنٛدی باپتھ، کائنات سجٲو أہنٛدی باپتھ۔ دپان، قیامت کہِ دۄہ آسن سٲری کعبس پتہٕ پتہٕ نژان، کعبہٕ آسہِ دپان مدینہ منورس کُن۔ دپان، نبی کی عظمت بیان کرنی ہے، نبی کی شان بیان کرنی ہے۔ تو میانہِ عزیز، اللہ تعالیٰ چھُ دپان، أمِس نبی سُنٛد کر محبت۔ کتہِ؟ اکھ گوٚو ونُن، بیٛاکھ گوٚو کرُن۔ ہاں، اکھ گوٚو ونُن، بیٛاکھ گوٚو، ایک چیز کبھی نہ بننا، گستاخ کبھی نہ بننا، گستاخ نبی کبھی نہ بننا۔ گستاخ نبی کو واجب القتل ہے۔ گستاخ نبی کیا چھُ؟ یہ میں نہیں کہتا، قرآن نے کہا۔ دوٚپُن، میانہِ نبی، یہِ فاروق اعظمن کوٚر، تہِ کوٚرُن صحیح۔ یہِ فاروق اعظمن کوٚر، دوٚپنس، کیٛاہ کوٚرُن صحیح؟ دوٚپُن، أمۍ منافقن مونُے نہٕ چون حُکم۔ أمۍ منافقن مونُے نہٕ چون حُکم۔ ربن ووٚننس، فلا وربک لا یؤمنون۔ اے میانہِ نبی، یِم نہ حض چھِ مومنٕے تیٖتِس کالس۔ دوٚپنس، کۭتِس کالس؟ حتی یحکموک، ییٖتِس کالس نہٕ ژےٚ یِم پنُن حٲکم ماننَے، ژےٚ یِم حُکمران ماننَے، ژےٚ یِم مجاز ماننَے، یِم چھی نہٕ تیٖتِس کالس۔ أمۍ فاروق اعظم رضی اللہ عنہ ووٚن، ییٚمۍ سُنٛد سرِ مُختصر قتل کوٚر، سر تنہِ نِش جُدا کوٚر، أمۍ نہ حض کٔرنَے نہٕ غلط کٲم۔ أمۍ ژھُن گُستاخِ نبی ییٚمہِ دُنیا دفع کٔرِتھ، قتل کٔرِتھ، برباد کٔرِتھ۔ دَپان، مر جا، مجھے تیری ضرورت۔ جو میرے رسول کا نہیں، وہ فاروق اعظم کا کیسے بن سکتا؟ جو میرے مصطفیٰ کا نہیں بن سکا، تو گستاخ کا ایک ہی سزا ہے۔ گستاخ کی ایک ہی سزا، سر تن سے جدا، سر تن سے جدا۔ گستاخ جو بنے گا۔ سُہ کیٛاہ محبتُک دعویٰ کرِ؟ تو محبتُک دعویٰ کرِ سیدنا صدیق۔ محبتُک دعویٰ کوٚر صدیق اکبر رضی اللہ عنہ۔ دوٚپُن، ییٚلہِ آیت نٲزِل گٔے، یا ایھا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی۔ صدیق دپان، ییٚلہِ یہِ آیت نٲزِل گٔے، میٲنۍ لۄکٕٹۍ لۄکٕٹۍ کنہِ پھٔلۍ یِم تۄہہِ یِم دہانن منٛز، اتی گوٚژھ در خدمت جناب محمد رسول اللہ۔ نبی چھُ ونان، اے صدیق، از چھُکھ نہٕ کلامے کران، وجہ کیٛاہ؟ دپان، میانہِ نبی، آیت چھنا نٲزِل گٔمٕژ، یُتھ نہٕ پنٕنۍ آواز نبی سٕنٛزِ آوازِ کھۄتہٕ تھوٚد گژھِ۔ وۄنۍ دپان، ادٕ وۄنۍ کیٛازِ چھُکھ نہٕ کلام کران؟ دپان، محبوبہ، کرٕ ہا کلام، مگر دہانس منٛز چھِ کنہِ پھٔلۍ، یا رسول اللہ، بہٕ کیٛاہ ونے میانہِ نبی؟ دپان، یِمن ٲسن منٛز کیٛاہ چھُ؟ دپان، یتھ منٛز ٲس لۄکٕٹۍ لۄکٕٹۍ کنہِ پھٔلۍ۔ دپانس، کیٛازِ، کیٛاہ وجہ؟ دپان، مےٚ دوٚپ، میانہِ نبی، مےٚ گوٚژھ نہٕ الگب تہِ تھدِ کلام نیٖرِتھ ژلُن۔ رب چھُ دپان، تھدِ تہِ کٔرۍزیو نہٕ کلام نبی سٕنٛدِس دربارس منٛز۔ ان تحبط اعمالکم۔ رب چھُے دپان، ورنہ تُہنٛزن عملن گژھِ لوٚر پار۔ رب چھُے دپان، ییٚلہِ کعبہ واتکھ، اتہِ پٔرۍزِ حاجا زورٕ زورٕ، اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمت لک والملک لا شریک لک۔ مےٚ دوٚپ، خدایا، اتہِ چھا زورٕ زورٕ پرُن؟ دوٚپُن، آ، اتہِ پٔرۍزِ زورٕ زورٕ، اتہِ وٲلۍ زِ نہٕ کلس کنگو، اتہِ وٲلۍ زِ نہٕ احرام کِس اتھ حالتس منٛز کلس کنگو، کشُن کٔرۍ زِ نہٕ کینٛہہ، کنگو وٲلۍ زِ نہٕ کینٛہہ، تیٖل مٔلۍ زِ نہٕ کینٛہہ، عطر مٔلۍ زِ نہٕ کینٛہہ۔ مےٚ دوٚپ، خدایا، کیٛازِ؟ دوٚپُن، جٲیز چھُے نہٕ۔ مگر مےٚ دوٚپ، مولا، ییٚلہِ چٲنِس نبیَس نِش واتو، دوٚپُن، غسل کٔرۍ زِ، سرٛان کٔرۍ زِ، نٔے پلو لٲگۍ زِ، عطر مٔلۍ زِ، سرمہٕ لٲگۍ زِ، تیٖل لٲگۍ زِ، ہتا سورُے کٔرۍ زِ، صاف شفاف پٔرۍ زِ در خدمت جناب محمد۔ مےٚ دوٚپ، میانہِ خدایہِ، کیٛازِ، کیٛاہ وجہ؟ دوٚپُن، وۄنۍ حظ چھُے میٲنِس نبی پاکس نِش یُن، وۄنۍ حظ چھُے میٲنِس محبوبس نِش یُن، وۄنۍ حظ چھُے میٲنِس رحمت کِس پیغمبرس نِش یُن۔ اے میانہِ حاجا، یُتھ نہٕ وۄنۍ اتہِ تھدِ کلام کرکھ، یُتھ نہٕ وۄنۍ اتہِ بڑِ بڑِ کلام کرکھ۔ مےٚ دوٚپ، میانہِ خدایہِ، وۄنۍ کیٛاہ کرٕ؟ دوٚپُن، یُتھُے اوٚت واتکھ، اتہِ کٔرۍ زِ خاموشی، دِلس منٛز تھٲے زِ پنٕنۍ حال، أمِس نبیَس بٲے زِ پنٕنۍ حال، پنٕنۍ دٲدۍ بٲے زٮ۪س۔ یہِ نبی ونہِ خدایس تہٕ کری مغفرت۔ ہے، اوٚت ییٚلہِ واتکھ، اتہِ کٔرۍ زِ ندامت۔ اوٚت ییٚلہِ واتکھ، اتہِ کٔرۍ زِ ادب۔ اوٚت ییٚلہِ واتکھ، اتہِ کٔرۍ زِ احترام۔ مےٚ دوٚپ، میانہِ خدایہِ، کیٛازِ؟ دوٚپُن، یہِ چھُے نا مقامِ مصطفیٰ۔ یہِ چھُے نا مقامِ، ہے، یہِ چھُے نا مقامِ مصطفیٰ، یہِ چھُے نا دربارِ نبی۔ اتہِ ہا گوٚو خدا کی قسم، مولانا جامی ہا گوٚو کھۄنہٕ ؤٹۍ کران کران، ہتا خۄکشہِ خۄکشہِ ہا گوٚو۔ دوٚپُن، مےٚ ما جُرت بہٕ گژھٕ کھڑا کھڑا در خدمت جناب محمد رسول اللہ۔ دوٚپُن، بہٕ ہسا گوس پان ژٹان ژٹان، بہٕ ہسا گوس کۄٹھٮ۪ن پٮ۪ٹھ۔ ہتا نبی آو بادشاہس خوابس منٛز۔ دوٚپُن، میون دیوانہ چھُ یورٕ پکان، میون عاشقا چھُ یورٕ پکان۔ مےٚ دوٚپ، جوانا، أمِس نبیَس کتہِ گٔے أمِس دیوانہٕ سٕنٛز خبر؟ نبی دپان، یِم میٲنۍ، مےٚ چھِ تِہنٛز سٲرٕے خبرٕے، یِم میٲنۍ، مےٚ چھُ تِہُنٛد سورُے پتہ، یِم میٲنۍ، مےٚ چھِ پننٮ۪ن اُمتٮ۪ن ہٕنٛدۍ حال پتہ، کُس چھُ غمن منٛز، کُس چھُ پریشٲنی منٛز، کُس چھُ کورِ مول تہٕ کٔمِس چھُنہٕ سورِ سامان۔ ہا میانہِ یار، ہا میانہِ جوان، نبی دپان، اتہِ کِس بادشاہ، رُکاوُن سا میون عاشق، رُکاوُن سا میون یار، رُکاوُن سا میون محبوب۔ اگر أتھۍ حالس منٛز یوٚت ووتُے، اگر أتھۍ حالس منٛز یوٚت ووتُے، تیٚلہِ چھُنہٕ نبیَس لگہِ نہٕ کٕہٕنۍ تہِ چارٕ روضہ پاک منٛز دستِ مبارک نٮ۪بر کڑنس تہٕ أمِس یارس سۭتۍ مصافحہ کرنس۔ کیٛازِ یہِ چھُ تٔتھۍ حالس منٛز آمُت۔ ہے رُکاوُن سا، نتہٕ سا گژھِ موتس انکار، نتہٕ سا گژھِ شریعتس انکار، نتہٕ سا گژھِ قرآنس انکار۔ ہتا میانہِ جوان، میانہِ عزیز، ژٕ ونکھا یہِ کیٛاہ کرِ، میٚژ پیٚیہِ تہٕ مۄکلے۔ ژٕ ونکھا یہِ چھُ شۄنٛگِتھ تہٕ درٛامُت، یہِ کیٛاہ کرِ؟ ہا میانہِ جوان، بہٕ آسے دپان خدا کی قسم، رب چھُے دپان، مےٚ آسہِ ہا عذاب اوٚنمُت تہٕ مگر میانہِ نبی، ژٕ چھُکھ نا اتھ منٛز۔ کر کیٛاہ؟ نتہٕ آسہِ ہا مےٚ یِمن عذاب اوٚنمُت۔ پاس چھُ پاس چھُ مےٚ چون یِوان۔ جناب محمد ون، ییٚلہِ پاس نبی سُنٛد یی، یہِ چھُنا مدد؟ یہِ چھُنا دستگیری؟ ییٚلہِ یہِ دستگیری گٔے، رب دپان، مےٚ انہِ ہا یِمن عذاب، مگر یہِ چھُ پاس جناب محمد رسول اللہ۔ یہِ دستگیری چھا، داد کیٛاہ چھِ؟ تو میانیو عزیزو، رب چھُ دپان، "قل للمؤمنین یغضوا من ابصارہم۔" دپان، یپٲرۍ تُہۍ محبتُک دعویٰ چھِو کران، تپٲرۍ تھٲیزیو پننہِ چشمہٕ تہِ۔ پاک۔ ننٛگہٕ ناچ وٕچھزیو نہٕ، موبایلن پٮ۪ٹھ بے حیٲیی وٕچھزیو نہٕ، لُکہٕ ہٕنٛزن کورٮ۪ن سۭتۍ واٹس ایپ یِم غلط تعلقات تھٲیزیو نہٕ، بے شرمی کٔرزیو نہٕ کینٛہہ۔ وقتہٕ کیو میانیو عزیزو، یِہوٚے چھُ فرمانِ خدا، یِہوٚے چھُ فرمانِ رسول صلی اللہ علیہ وسلم۔ یہِ چھِ کِتاب، یَتھ چھُ ناو